قرآنس سُنت تعلیٖم۔ نوٗرِ نبی اَتھ قرآنس جہانس سُنت تعلیٖم۔ شُرۍ پورِ رہا بانڈار وۄستادس ہاوان ڈٲلی۔ شُرۍ پورِ رہا بانڈار وۄستادس ہاوان ڈٲلی۔ شُرۍ پورِ رہا بانڈار وۄستادس ہاوان ڈٲلی۔ وۄستادس ہاوان ڈٲلی۔ أمِس وۄستادس ہاوان ڈٲلی۔ وٕچھنس تعلیٖم، قرآنس سُنت تعلیٖم۔ نوٗرِ نبی اَتھ قرآنس جہانس سُنت تعلیٖم۔ نظر وٕچھنس کھٮ۪ن چٮ۪ن وٲلی، جہانس سُنت تعلیٖم۔ نوٗرِ نبی اَتھ قرآنس جہانس سُنت تعلیٖم۔ لذت وٕچھنس کھٮ۪ن چٮ۪ن وٲلی، جہانس سُنت تعلیٖم۔ نوٗرِ نبی اَتھ قرآنس جہانس سُنت تعلیٖم۔ اوے نوٗر دِوان پننِس پانس، جہانس سُنت تعلیٖم۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم سامعین، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ تہٕ أسۍ چھِ أکِس جان بُزرگس نِش آمٕتۍ وٕنکیٚنَس کَتھ کرنہٕ خٲطرٕ صوٗفیت کِس بارس منٛز، یِمن ناو چھُ موٚت رحیم ڈار، یِم روزان چھِ شوٗلۍ پورہ بڈگوم۔ تہٕ اَسہِ چھُ یِہنٛدِس باب صٲبَس مُتعلِق کَتھ کَرٕنۍ، یِمَن ناو چھُ موٚت رحمان ڈار شوٗلۍ پوری صٲب۔ تہٕ یِمَن نِش بوزو، تِمَن کوٗتاہ ٹایم چھُ گوٚمُت یَتھ صوٗفیتَس سۭتۍ وابستہٕ، کۭتِس ٹایمَس چھِ ٲسمٕتۍ بظٲہِر دُنیاہَس، تہٕ کیٛاہ حِساب چھُ تِمو یَتھ زِندگی منٛز گُزٲرمٕتۍ، کٔرمٕتۍ چھِکھ، تہٕ یِمَن کۭتیٛاہ خلیٖفہٕ چھِ ٲسمٕتۍ، یِمَن کۭتیٛاہ مُریٖد چھِ ٲسمٕتۍ، یا کہِ زِ أسۍ وَنو طٲلب چھِ ٲسمٕتۍ، تہٕ یِہِنٛدے زبٲنۍ بوزو أسۍ تِہِنٛزِ زِندگی مُتعلِق یہِ کَتھ باتھ۔ السلام علیکم بابا۔ وعلیکم السلام۔ حضرت چھا ٹھیٖک؟ اَصٕل پٲٹھۍ؟ ٹھیٖک پٲٹھۍ۔ باقٕے سٲری ٹھیٖک؟ نیران چھُ دۄہ دۄہ۔ سٲری چھِو ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ۔ حضرت، اَسہِ اوس تُہُنٛد ناو پاے پتہ کَرُن، کَتہِ چھُو روزان، کیٛاہ چھُو کَران، رہبر کُس چھُو؟ گۄڈٕنٮ۪تھ فرمٲیتو، تۄہہِ کیٛاہ چھُ حضرت ناو؟ اَسہِ ناو حاجی عبدالرحیٖم ڈار۔ تہٕ تۄہہِ چھُنا عُرُف تہِ؟ آ، موٚت۔ کیٛاہ موٚت؟ موٚت عبدالرحیٖم ڈار۔ موٚت رحیٖم ڈار۔ آ۔ تہٕ فادرَس کیٛاہ چھُ، مٲلِس کیٛاہ چھُ ناو؟ تٔمِس چھُ ناو عبدالرحمان ڈار، موٚتوٗ۔ اچھا، موٚت رحمان ڈار یِمَن وَنان چھِ۔ آ، موٚت رحمان ڈار۔ موٚت رحمان ڈار یِمَن وَنان چھِ۔ اچھا، تۄہہِ تربیت کٕہٕنٛز چھو تۄہہِ حضرت؟ اَسہِ چھِ تربیت تٔمۍ سٕنٛزِ پننِس باب صٲبٕنۍ۔ اچھا، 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 رحمان صٲبٕنۍ گژھِ کرُن۔ اچھا، اچھا، تِمَن کُن حض چھُ رہبر کُس تِمَن؟ تِمَن اوس بیٖرٕ خالق بٹ۔ اچھا، خالق بٹ بیٖرو۔ آ۔ اچھا، اچھا۔ تٔمِس اوس نبہٕ صٲب ژھیوٚنمُت۔ نبہٕ صٲب ژھٮ۪نُن۔ آ۔ یہِ ما چھو خبر نبہٕ صٲب ژھٮ۪ننِس کُس چھُ پیٖر؟ نہ، تہِ چھُنہٕ، تور چھُنہٕ مےٚ پَے۔ اچھا، اچھا، تور چھُنہٕ۔ 75 حظ زٮ۪ونَے۔ تہٕ گوٚو، یہِ چھُنہٕ پَے، خالق بٹ زانَن بہٕ ٹھیٖک پٲٹھۍ۔ بہٕ اوسُس اَنان تَتہِ پٮ۪ٹھ گُرِس پٮ۪ٹھ۔ اچھا۔ اچھا، گوٚو تِمن اوس خالہٕ صٲب۔ ہاں، ہاں، خالہٕ صٲب۔ رحمان صٲبَس مُتعلِق پرٛژھو اَسہِ کَتھٕ زٕ ژور تہٕ تَمہِ پَتہٕ گوٚو تِمن تہٕ تِمن کَپٲرۍ گوٚو تعارُف تِمن سۭتۍ؟ اَصلی دٔلیٖل گٔے تہٕ گٔے کیٛاہ تِمن؟ گٔے تِمن سۭتۍ کِتھ پٲٹھۍ گوٚو تعارُف؟ تعارُف، آ۔ رحمان صٲبَس کِتھ پٲٹھۍ گوٚو تِمن سۭتۍ تعارُف؟ خالق بٹ بیٖرو صٲبَس۔ آ، بہٕ وَنَے تہِ۔ أمِس اوس لۄکٹہِ مومُن مول۔ رحمان صٲبَس؟ آ۔ ٹھیٖک چھُ۔ پَتہٕ گوٚو یہِ یتیٖمٕے اَکہِ قٕسمہٕ۔ پَتہٕ گوٚو یہِ 20 ؤرِیَن بٮ۪مار۔ اچھا، اچھا، اچھا۔ 20 ؤرِیَن اوس کھٮ۪وان یہِ ہاکھٕے یوت۔ اچھا۔ نوٗن نہٕ، تیٖل نہٕ کِہیٖنۍ۔ اچھا، اچھا، اچھا۔ پَتہٕ اوس أمِس سیلہِ بیمہٕ۔ اَما پھیوٗر یہِ ژۄپورِ۔ اچھا، اچھا۔ کیٛاہ پھیوٗر؟ ژۄپور۔ پیٖرَن ویٖرَن مَتہِ مَتہِ اَندیو نہٕ أمِس کِہیٖنۍ۔ پَتہٕ اوس اَسہِ تَتہِ اَستان۔ تَتہِ چھِ ژور حضرات اَسہِ۔ سید موسیٰ، سید جعفر، سید قاسم، سید رُکُن الدیٖن۔ پَتہٕ اوس گوٚو خوابَس منٛز، دوٚپُن، مےٚ حظ وُچھ خوابَس منٛز یِوان نفرا اَکھ۔ تٔمۍ دوٚپ، ژٕ سا بَلَکھ نہٕ ییٚتہِ کِہیٖنۍ، ژٕ گژھکھ بیٖرُت۔ کیٛاہ چھِ؟ بیٖرو۔ بیٖرو۔ تَتہِ چھِ خالق بٹ۔ اچھا۔ ژٕ گژھکھ تٔمِس نِش۔ گوٚو خوابہٕ أنٛدرۍ آو أمِس۔ یہِ آو خوابہٕ أنٛدرۍ۔ صُبحن ووٚتھ یہِ تہٕ أمِس آو ہُم ییٚتیُک سیلیُک بیمہٕ۔ یہِ چھُ مےٚ سۭتۍ، یہِ چھُ زٔمیٖندار۔ آ۔ تہٕ أسۍ گژھو تور۔ اچھا، اچھا۔ دَپُکھ، اللہ تعالیٰ بخشو شفا۔ شفا۔ زیادٕ بہٕ گوس کمن کمن نِش۔ تِمن نہٕ تہٕ وۄنۍ کَتہِ زٔمیٖندار کیٛاہ، دوٚپمَس، ہے، گژھو توتہِ وٕچھو، آ۔ کیٛاہ تٔمۍ سٕنٛز دٔلیٖل آسہِ کیٛاہ۔ توتہِ تہِ درٛاے یہِ گُرِس پٮ۪ٹھ۔ آ۔ أمۍ بیمَن نیوٗ یہِ گُرِس پٮ۪ٹھ۔ واتنووُن توتہِ۔ تِم ٲسۍ دانہِ چھۄمبان، آ۔ دَفن اَمٲنۍ۔ یہِ اوس خالہٕ صٲب اوس مازَن گڑان۔ اچھا، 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 اچھا۔ أمۍ کوٚر تِمن نفرن دۄن، دوٚپُکھ، ہے، تُہۍ یِیِو تہٕ یہِ والہٕ ہن بہٕ بٮ۪مار ییٚمہِ گُرِ پٮ۪ٹھٕ بۄن۔ بۄن۔ تِم آے تہٕ وولُکھ یہِ وارٕ وارٕ پَتھر۔ آ۔ یہِ اوس اَمہِ ساتہٕ 3 بجے ٹایم، تام وٲژ یِمن چاے۔ اچھا، اچھا۔ آمُت دَما وَما۔ دُہٕچ 3 بجے؟ دُہٕچ 3 بجے۔ اچھا، اچھا۔ دوٚپنَس، تِمَن سا، تُہۍ کَتہِ چھِو روزان؟ خالہٕ صٲبَن دوٚپُکھ، تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان شوٗرۍ پورِ۔ اچھا۔ دوٚپنَس، کیٛاہ دٔلیٖل؟ دوٚپنَس، ییٚمِس حظ گوٚو بٮ۪مار واریاہ کال، 10 ؤری۔ ہاں۔ أمِس تہِ چھَنہٕ فرقہ گژھان کینٛہہ۔ وۄنۍ چھُ أمۍ کیٛاہ تام خوابہ وابہ وٕچھمُت۔ ہاں۔ تہٕ تَمہِ موٗجوٗب آے أسۍ وۄنۍ یور۔ اچھا۔ اگر کَرَکھ کینٛہہ دستگیٖری تہٕ ہاں۔ کَر۔ یِژھن جایَن چھِ دستگیٖری بَنان۔ دوٚپنَس، تورٕ چھُنہ اَتھ لایق کانٛہہ۔ اچھا۔ کیٛاہ؟ اَوا۔ تورٕ چھُنہ اَتھ لایق کانٛہہ۔ دوٚپنَس، ہَتھ حظ چھُ حظ سُہ غلبہٕ تہٕ کوٚر نہٕ کٲنٛسہِ کینٛہہ، فرق آیہِ نہٕ مےٚ کِہیٖنۍ۔ کِہیٖنۍ۔ دوٚپنَس، اچھا۔ دوٚپمَس، چاے تہٕ آیہِ، وٲژ چاے یِمَن، ہاں۔ یِم ہسا کٔر کٲم، پھِرُکھ یِمَن نفرَن چاے، دوٚپُکھ أمِس تہِ چےٚ سا۔ یہِ ما چھُ کھٮ۪وان تہِ کِہیٖنۍ۔ نہ۔ تام ووٚنُس أمۍ خالہٕ صٲبَن، دوٚپنَس، "ڈاکٹر صٲب، ژٕ چےٚ سا چاے۔" ہاں۔ کیٛاہ چےٚ؟ چاے۔ دِژنَس ژۄچہِ کھنٛڈ اَکھ۔ ہاں۔ أمۍ ووٚتھ زورَے یہِ۔ ہاں۔ دوٚپنَس، "چےٚ ژٕ، ییٚلہِ ژٕ مےٚ نِش آکھ، ہاں۔ تیٚلہِ چےٚ ژھۄپہٕ کٔرِتھ۔ باقٕے چھُنہٕ کَرُن کینٛہہ۔" ہٮ۪وان نِوان تہٕ دوٚپُن، أمۍ دِتِن کھنٛڈَس ترٛےٚ دانہٕ۔ ہاں۔ دوٚپُن، "یِم چھِ ترٛےٚ دانہٕ۔ اچھا۔ اگر 3 دۄہَن منٛز ژےٚ I فرق تہٕ ییٖزِ یور۔ ہاں۔ اگر نہٕ I, ہاں۔ تیٚلہِ ییٖزِ نہٕ یور کینٛہہ۔ کِہیٖنۍ۔" دوٚپُن، بیٚیہِ ووٚن مےٚ أمۍ کینٛہہ پنٛنہِ جایہِ کانٛہہ کَتھا، ہاں۔ شامَس ٲسۍ زِ کَران یِتھ پٲٹھۍ کامہِ ہٕنٛز۔ پنٛنہِ جایہِ، ہاں۔ آ۔ ؤتھۍ تہٕ درٛاے، وٲتۍ تِم توٚت، شُرۍ پوٗر۔ اچھا۔ گۄڈٕنیُک دانہ کھیوٚو أمۍ، صُبحن ووٚتھ تہٕ دوٚپ، "مےٚ آیہِ ژورَن فرق۔" اچھا۔ دوٚیِم دانہٕ کھیوٚن تہٕ دوٚپ، "مےٚ آیہِ نٮ۪صفا نٮ۪صف۔" آ۔ ترٛیٚیِم دانہٕ ییٚلہِ کھیوٚن، دود چھُنہٕ کُنی۔ کُنی، آ۔ أمِس اوس مام وُنہِ۔ اچھا، اچھا، اچھا۔ کیٛاہ اوس؟ مام، رحمت صٲب۔ آ، أمِس اوس مام، أمِس دوٚپ، "ہیٚو، ژٕ گوٚکھ ٹھیٖک 3 دۄہَن منٛز۔ أسۍ کَرو کٲم، أسۍ گژھو توٗرۍ۔ اچھا۔ أسۍ اَنو سُہ یوٗرۍ وۄزُل راتَس ٹھیٖک۔ کھنٛڈَس۔" یِمو تُل کۄکُر اَکھ، تیٚلہِ ٲسۍ کٲشُر کۄکُر آسان۔ اَوا، اَوا، اَوا۔ بیٚیہِ اوس سُہ زَگ توٚمُل اوس آسان گُلزَرِ۔ آسان۔ تُلُکھ توٚمُل تَکھ جوڑا۔ کٲشُر توٚمُل۔ آ، تُلُکھ تہٕ درٛاے وۄنۍ پایدٔلۍ۔ وۄنۍ ما گُر ما چھُ وۄنۍ کُنہِ؟ واتان واتان وٲتۍ توٚت۔ اچھا، کَتھ جایہِ وٲتۍ؟ بیٖرو۔ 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 آ۔ پایدٔلۍ۔ آ۔ دوٚپُن، أمۍ دوٚپ، یِم اَتہِ اوس گُنٛدۍ پورِ درویشا اَکھ۔ آ۔ یِمو دوٚپ، أمِس سۭتۍ کَرو أسۍ مُلاقات۔ آ۔ کیٛاہ کَرو؟ آ۔ أمِس سۭتۍ تہِ کَرو مُلاقات۔ یہِ چھُ مےٚ مٲلۍ سٕنٛز زبان۔ اچھا، اچھا۔ دوٚپُن، أسۍ رحمت صٲبٕنۍ۔ آ۔ دوٚپُن، أسۍ ییٚلہِ اوٚت ووت، دوٚپُن، أمِس اوس سونٛتہٕ وونٛتہٕ اوس یہِ وایان۔ تہٕ أمۍ ییٚلہِ وُچھ کۄکُر تہٕ بیٚیہِ توٚمُل تہٕ أمۍ دوٚپ، "زہرا ووت یِم مےٚ نِش۔" یِمو دوٚپُس، "ہے، تُہۍ کَتہِ؟" دوٚپمَس، "شُرۍ پٲٹھۍ یِتھ کٔنۍ۔" دوٚپمَس، "اچھا، تۄہہِ کوٚت چھُو گژھُن؟" دوٚپمَس، "یوٗرۍ چھُوا یُن کِنہٕ بدل کُن؟" دوٚپمَس، "اَسہِ چھُ آے مُلاقات کَرنہِ یور، لہذا کٔرِتھ اَسہِ چھُ گژھُن بیٖرو خالق بَٹَس نِش۔ یِتھ کٔنۍ چھِ دٔلیٖل۔" وۄنۍ أمۍ مگر أمِس سٲرٕے دٔلیٖل۔ دوٚپُس، "یِنہٕ سُہ جعل ساز ٹھگ وگ آسیو۔" أمِس ہے، اَسہِ کٔر نہٕ ٹھٔگِل، کٔر نہٕ کِہیٖنۍ، اَسہِ نہٕ دِتُس 10 رۄپیہِ تہِ دِژٕس نہٕ اَسہِ۔ أسۍ گٔے تٔمِس تہٕ اَسہِ کوٚر خۄداے۔ تَتہِ بَنے دستگیٖری۔ آ۔ دوٚپُس، "اَصٕل تہٕ نیٖرِو گٔژھِو۔" وٲتۍ یِم شامَس اوٚت۔ أمۍ رَننایہِ گاڈٕ، آنٛچار تہٕ ماز۔ اچھا۔ رحمت صٲب، نہ، کیٛاہ چھُ أمِس؟ خالق بٹ۔ آ، خالق صٲب۔ آ، أمۍ ووٚن مےٚ، دوٚپمَس، "یہِ کٔرِو تیز۔" کیٛاہ کٔرۍ زِ؟ تیز۔ تیز کٔرۍ زِ، سٮ۪ٹھاہ تیز۔ دوٚپُن، ووٚنُکھ ہسا بَتہٕ ییٚلہِ، دوٚپُن، مےٚ وُچھ یہِ زٲلِتھ، دوٚپُن، بہٕ اوسُس دَپان ووتمُت آز، بہٕ اوسُس بَلیومُت، مےٚ چھُ دَپان مَرُن۔ اچھا۔ دوٚپ، بہٕ چھُس کھٮ۪وان ہوٚکھ ہوٚکھ بَتہٕ۔ دوٚپُن، یہِ اوس دَپان گاڑِ یِتھ کٔنۍ دٕنان، اَتھ چھُنہ ماز پٮ۪وان ؤسۍ۔ دوٚپُن، یہِ اوس رَلاوان آنٛچار تہِ، ماز تہِ، یہِ اوس، دوٚپُن، کھےٚ سا۔ دوٚپُن، بہٕ چھُس کھٮ۪وان، دوٚپُن، مےٚ چھُ پٮ۪وان اَتھِ یَپٲرۍ چھُ وَزان، دَزان، دَزان۔ کیٛاہ چھُ وَزان؟ دَزان، دَزان، وَسان۔ کھیوٚمُت ما اوسُم؟ نہ، نہ، نہ۔ فاقے اوسمُت۔ دوٚپُن، أچھَن مۄکلیو مےٚ گاش۔ دوٚپُن، بَتہٕ مُنڈا مُنڈا چھُس بہٕ اَکھ تہِ کھٮ۪وان۔ دوٚپ، أتھۍ سۭتۍ أنۍ مےٚ گُرسہٕ کِلوٗ پانٛژھ شےٚ۔ دوٚپ، بہٕ چھُس اَکھ نوٚٹ کھٮ۪وان، ژور پانٛژھ گِلاس چھُس بہٕ چٮ۪وان ترٛیش۔ اچھا، اچھا، اچھا۔ دوٚپُن، کم از کم آسہِ مےٚ آبہٕ نوٚٹ چوٚمُت، بیٚیہِ ہُم گُرسَس 5 کِلوٗ تہِ۔ دوٚپُن، یہِ أمۍ پوٚر الحمدللہ رب العالمین۔ گۄڈٕ ییٚلہِ یِم اوٚت وٲتۍ، ییٚلہِ مۄکھٕ بَتہ وَتہ کھیوٚوُکھ تہٕ أمۍ ترٛوو خالق بَٹَن پَتھ کُن، أمۍ اوس کَران ناس۔ أمۍ تُل بٲتھ۔ ماتھٕر گرِ نٕے، شۄنٛڈ چھُکھ نرنٕے، ہٹہِ چھُکھ کھوٚٹ مۄکھتہٕ ہار مۄدنو۔ کٔمۍ ووٚن یہِ؟ یہِ چھُنہ، یہِ اوس نہ اَڑٕ وَتہِ، اَڑٕ وَتہِ دِژمٕژ کَتھ وۄنۍ۔ آ، یہِ تَتھ دیُت نہٕ جواب۔ تَتھ نہٕ جواب۔ تہٕ دوٚپُن، مےٚ چھُنہٕ وۄنۍ پَے، مےٚ بوٗزِتھ دوٚپُن، پَتہٕ اوس تَتہِ، دوٚپُن، بہٕ چھُس صُبحَن نہ گژھان ہُشارَے کینٛہہ۔ اچھا۔ کیٛاہ چھُنہٕ گژھان؟ آ، بیٖٹھِم راتَس۔ دوٚپُن، بہٕ چھُس صُبحن وۄتھان 9 بجہِ نِندرِ۔ کیٛاہ چھُس وۄتھان؟ 9 بجہِ۔ یِمو چھِ چایا وایا چٔمٕژ۔ چٔمٕژ، آ۔ کَمو چٔمٕژ؟ یہِ، آ۔ دوٚپُن، ہٮ۪وان دِوان تہٕ یہِ بہٕ گوٚوُس ہُشار تہٕ بہٕ چھُس وٕچھان بِسترَس منٛز، مےٚ چھِ ترٛیش تہِ غلبہٕ۔ تہٕ گُرُس چھُم خبر آبہٕ ریز ما آسہِ مےٚ ژوٚلمُت یَتھ منٛز نیٖرِتھ۔ دوٚپُن، کُنہِ نہٕ کینٛہہ۔ دوٚپُن، سۄ چھےٚ مےٚ بۄچھِ، پَژھ کَر پنٛنِس خۄدایَس۔ دوٚپُن، یہِ خالق بَڑٕ ہوٚتُن، ہو کہِ چھے ہوٚتُن مٔشیٖد 9 بجہِ، گژھ پَر أتی نٮ۪ماز تہٕ بیٚیہِ چھَل بُتھ تہِ۔ دُہ چھِ 9 بجہِ۔ اَدٕ کیٛاہ، صُبحٕے، صُبحٕے چھُ۔ اچھا۔ دوٚپُن، بہٕ گوس اور۔ تہٕ دوٚپُن، وۄنۍ کیٛاہ پَرٕ ہا پَتہٕ تَتہِ؟ دوٚپُن، کیٛاہ کوٚرُم تہٕ کیٛاہ پیٖر سُنٛد وَنُن؟ دوٚپُن، دِتُم سٔجدٕ زٕ ژور تہٕ آس۔ دوٚپُن، تام چھِ ژۄچہِ کھنٛڈ، مکاے ژۄچہِ کھنٛڈ۔ بیٚیہِ چھِ چایہِ سموار۔ تیٚلہِ سموارن منٛز چاے، آز ما چھِ تِم سموار بموار کُنے۔ اچھا۔ دوٚپُن، بہٕ کھٮ۪مہٕ یِم سارے ژۄچہِ۔ کیٛاہ کھٮ۪مہٕ؟ سارے۔ دوٚپُن، مۄخصر تہٕ پھِران پھِران تہٕ پھِر چے مےٚ چایہِ پگاہ پانٛژھ شےٚ۔ کیٛاہ؟ دوٚپُن، ژۄچہِ زٕ ژور نِیہِ مےٚ کھٮ۪تھ۔ دوٚپُن، یہِ ووٚتھُم رحمان ڈارا، کھےٚ ژٕ کۭژاہ کھٮ۪کھ۔ پَرواے چھُنہٕ کینٛہہ۔ ژٕ چھُکھ مےٚ دستگیٖرَس کوٚرمُت حوالہٕ۔ کیٛاہ چھُ مےٚ کوٚرمُت؟ ژٕ مہٕ بَر غم کِہیٖنۍ۔ دوٚپُن، یوٚتام کوٹ ووت۔ دوٚپُن، یُس مےٚ مامہٕ اوس سۭتۍ، تٔمۍ دوٚپ، نہ، ژٕ کھےٚ بَتہٕ تہٕ یہِ ترٛاوُن ژٕ دۄن دۄہَن ییٚتہِ۔ اچھا۔ کیٛاہ ترٛاوُن؟ ترٛاوُن دۄن دۄہَن ییٚتہِ۔ دوٚپُن، یہِ درٛاو۔ یہِ چھُ چونُے وۄنۍ تہٕ أتھۍ سۭتۍ گژھان گژھان تہٕ درٛاو یہِ دۄیہِ دۄہہِ۔ دیُتنَس رۄخصت دۄیہِ دۄہہِ۔ اچھا۔ نیر ژٕ۔ رحمان صٲبَس دیُت، خالد صٲبَن دۄیہِ دۄہہِ رۄخصت۔ دۄیہِ دۄہہِ دیُتنَس رۄخصت تہٕ ووت یہِ گَرٕ۔ ووٚنُس مامَن تَتہِ، دوٚپنَس، ہے، سُہ وول تھَن نہ ژےٚ سۭتۍ یور۔ دوٚپنَس، نہ، تٔمۍ دوٚپ، اگر بہٕ یِمو تور، تَمہِ أکِس شرطَس پٮ۪ٹھ، تَتہِ چھا کانٛہہ گٮ۪وُن بٲتھا زانان وانان؟ اچھا، اچھا، اچھا۔ دوٚپنَس، ہے، تَتہِ چھُنہٕ خاص زانان کینٛہہ۔ تِم اوس نہٕ وَنان، بیٚیہِ چھُ اکھ اکھ وایان سارن، بیٚیہِ چھُ بیٛاکھ وایان نوٚو۔ اَدٕ کٲفی چھُ۔ سُہ چھُ اَسہِ چھُ سٮ۪ٹھاہ توٚتُے۔ دوٚپُس، گژھ فلٲنۍ ڈیٹَس پٮ۪ٹھ ووت سُہ تور۔ کیٛاہ اوس ژےٚ؟ آ۔ مول مےٚ کۄکَر پوٗتا وۄکَر پوٗتا تہٕ اَسہِ پنٛنہِ حساب کیٛاہ اوس تَمہِ وِزِ؟ اَسہِ اوس ڈَبہٕ، تَتھ منٛز واتہٕ ہن نفر 50-60۔ اچھا، اچھا۔ کیٛاہ واتہٕ ہن؟ 50-60 نفر واتہٕ ہن یَتھ پٮ۪ٹھ۔ تیٚلہِ گٮ۪وُن لوٚگ، گام آو تٔتھۍ، وۄنۍ وٲتۍ اَسہِ کِہیٖنۍ۔ نہ۔ ووٚن خالق بٹن أمِس میٛٲنِس مٲلِس، دوٚپُس، ژٕ وٕچھ تالہِ دار مُہُل۔ ژٕ دِ بۄنہٕ کَنہِ دۄب۔ کیٛاہ دِ؟ دۄب۔ دۄب دِ، یہِ ترٛاو دۄبَس منٛز، پٮ۪ٹھٕ کَنہِ تھاوُس ژٕ ژونٛگ۔ تہٕ ترٛوو نہٕ أمِس اَتہِ نہٕ قٲلیٖن وٲلیٖن کِہیٖنۍ۔ دوٚپُس، پَتہٕ جا وَجا بیٚیہِ ترٛاو ژادر پٔٹا تَل۔ آنٛگنَس منٛز۔ آنٛگنَس منٛز، اَدٕ کیٛاہ؟ تہٕ بیٚیہِ اَن ژٕ نوٚو ژونٛگ، بیٚیہِ اَن سۄ یِتھ کٔنۍ، بیٚیہِ اَن تَتھ تِلہٕ ژونٛگ بٔرِتھ ترٛٲیِتھ۔ اچھا۔ وۄنۍ ہٮ۪وان دِوان تہٕ مےٚ ہسا أمۍ کوٚر وۄنۍ تُل دار یہِ مُہُل، دوٚپُن، دَبوو مےٚ یہِ، دوٚپُن، ووٚتھ یہِ۔ اچھا۔ دوٚپُن، بیٖٹھ وۄنۍ بۄنہٕ کَنہِ۔ دوٚپُن، ییٚلہِ مےٚ یہِ ژونٛگ نیوٗ، أمۍ دِژ سۄ یَتھ موٚٹ کٔرِتھ، دوٚپُن، موٚٹ کٔرِتھ سۄ یَتھ۔ اچھا۔ بیٚیہِ کٔرۍزِ کٲم، تِلہٕ ژونٛگ ترٛٲیزِ برابر۔ أمۍ ترٛوو مےٚ تِلہٕ ژونٛگ بٔرِتھ، مالا مال۔ بیٚیہِ کٔرمَس سۄ یَتھ۔ دوٚپُن، نیوٗمَس اوٚتُس زٲلِتھ۔ دوٚپُن، اَتھَس کیٛاہ 2 مِنٹَن یہِ۔ دوٚپُن، پھوٚکھ دیُن، تھاو ہُتھ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ مُہلِس پٮ۪ٹھ۔ اچھا۔ تِم ہُم چھِ گٮ۪وان راتَس۔ اچھا۔ کیٛاہ چھِ؟ گٮ۪وان۔ گٮ۪وان۔ تِہُنٛد لوٗکھ چھُ غلط۔ یہِ کُس بیان چھُ مےٚ؟ یہِ چھُ رحمان صٲب تۄہہِ وَنان۔ آ، مےٚ وَنان چھُ یہِ، مےٚ کیٛاہ گوٚمُت چھُ۔ پَتہٕ مۄیہِ أمِس موج تہِ۔ اچھا۔ کیٛاہ گٔیہِ؟ اچھا، اچھا۔ موج تہِ مۄیہِ أمِس۔ صُبحن لٔگۍ عشا واشا پھُل، بانٛگا وانٛگا گٔے، یِمن دوٚپُن، کٔرِو سا بنٛد۔ دوٚپمَس، بہٕ دَپان ژٲنٛگِس پھۄکھ، ژٲنٛگِس اوس نہٕ اَکھ پھیُر تہِ مۄکلیومُت۔ کیٛاہ اوس نہٕ مۄکلیومُت؟ اَکھ پھیُر تہِ مۄکلیومُت۔ روزان، روزان روٗد یہِ 8 دۄہَن سانہِ۔ اچھا۔ کیٛاہ روٗد؟ اچھا۔ وۄنۍ نیر پُشراومَکھ خۄدایَس تہٕ گژھ کر۔ پَتہٕ پوٚک تٔمِس سُہ 60 ؤرِیَن۔ دستہِ بیعت گٔے پَتہٕ تہِ یِمَن دۄہَن حظ أتھی۔ یِمَن گٔے وۄنۍ پانہٕ۔ نہ، یہِ اوس نہ پَتہٕ گژھان، یہِ تہِ اوس۔ نہ، بہٕ چھُس نہ، دستہِ بیعت گٔے أتھی، یُتھُے سال ووٚن پیٖر صٲب گَرٕ، آ۔ رحمان صٲبَن، أمِس، یِمَن گٔے دستہِ بیعت أتی پانہٕ۔ أتی، أتی۔ اچھا، پَتہٕ اوس میون مول پَکان تور، سُہ اوس یِوان پَتہٕ ژورِ دۄہہِ تہِ۔ کۭتِس ٹایمَس اوس لگ بگ تقریٖباً؟ لگ بگ 60 ؤرِیَن۔ اچھا، 60 ؤرِیَن، چلو۔ 60 ؤرِیَن۔ اچھا، گوٚو پَتہٕ اوس ییٚلہِ سُہ بُڈٕ گوٚو، پَتہٕ اوسُن بہٕ والان سُہ گُرِس پٮ۪ٹھ۔ اچھا، تُہۍ؟ بہٕ، آ۔ اچھا، توٚتام ٲسِو تُہۍ تہِ بالغ سَپدیمٕتۍ؟ بہٕ تہِ اوسُس بالغ توٚتام گوٚمُت۔ اچھا، رحمان صٲبَس کۭتیٛاہ طٲلب ٲسۍ پانَس؟ أمِس ٲسۍ، اَکھ اوس یِہوٚے علی محمد۔ علی صٲب بنڈگٲمۍ۔ علی صٲب بنڈگٲمۍ۔ آ۔ بیٛاکھ اوس أمِس حبہٕ کٔدلہٕ غلام رسول ماسٹر۔ اَوا، اَوا۔ بیٛاکھ اوس أمِس حولہٕ۔ آ۔ تٔمِس اوس ناو گُلزار احمد بیگ۔ اچھا، اچھا، اچھا۔ بس، أمِس ترٛےٚ رٔٹمٕتۍ۔ ترٛےٚ دَریمٕتۍ تَتہِ، نہ؟ تِہُنٛد تہِ وَنُن چھُ، تِمَن نِش تہِ چھُ مےٚ بوٗزمُت۔ دوٚپُن، یِم نہ دَرے نہٕ کینٛہہ۔ دوٚپُن، ہُم ترٛےٚ دَرے مےٚ۔ اَوا۔ کَم ترٛےٚ؟ آ۔ بنڈگامہِ علی محمد، آ۔ یہِ حولُک گُلزار احمد بیگ، آ۔ تہٕ بیٚیہِ حبہٕ کٔدلُک ماسٹر غلام رسول۔ اچھا، اچھا۔ گوٚو یِموٕے ترٛیٚیو چھُ کوٚرمُت قرار آسان۔ تہٕ لاسٹَس وُچھ مےٚ کِتابہِ پٮ۪ٹھ تَتہِ علی صٲبنُے یوت ناو کٲشِر پٲٹھۍ۔ نہ۔ گۄڈٕنیُک نا، گۄڈٕنیُک ناو وُچھ مےٚ علی، گۄڈٕنیُک۔ آ، گۄڈٕنیُک ناو چھُ علی صٲب۔ غلط ما چھُس بہٕ وَنان؟ بیٚیہِ چھُ مےٚ علی صٲبَس نِش بوٗزمُت بیٛاکھ کرامت، تِمو چھِ کٔرمٕژ کٲم، رحمان صٲبٕنۍ، رحمان صٲبَس چھِ کھۄر چھٔلمٕتۍ باٹہِ منٛز۔ سُہ وَنہِ بدل۔ پَتہٕ چھُ اَسہِ ٲسۍ زٔمیٖنَس ترٛےٚ ترٛکھ، أکِس جایہِ ڈوٗر۔ پَتہٕ آو یہِ علی محمد تہِ دانہِ، دوٚپُن، بہٕ دِمہٕ لوٚن دانہِ۔ تہٕ شام ووت، تیٚلہِ ٲسۍ چھَلان کھۄر، ٲسۍ چھَلان تَگارِ منٛز، ٲسۍ چھَلان۔ تہٕ أمۍ دوٚپ، بابا، آز چھَلے بہٕ کھۄر ژےٚ۔ دوٚپُس، ہَتا نا، وَلہٕ یہِ ہا چھَلہِ۔ دوٚپُن، نہ بہٕ۔ دوٚپُس، نہ، بہٕ دِمہٕ أمِس کھۄر چھَلنہٕ کینٛہہ۔ أمۍ چھٔلۍ أمِس کھۄر۔ کُس کَرِ آز تہِ؟ نہ حظ، کِہیٖنۍ۔ کھۄر چھٔلِم نہٕ، مۄکلٲیِن چھٔلِتھ، أمۍ تُج کیٛاہ آبہٕ دۄہ تہٕ چیٚیَن پانَس۔ نِیَم چھِ، دوٚپمَس، نیر۔ دَہ در دَہ۔ ژےٚ چھُے یُتُے چھُے کٲفی، یُتُے چھُے کٲفی سا۔ آ۔ تہٕ پَتہٕ ییٚمہِ ساتہٕ میون مول تہِ گُزریٛاو، پَتہٕ اوسُس بہٕ اور گژھان أمِس نِش۔ اچھا، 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 اچھا۔ یہِ تہِ اوس سون یِوان۔ اچھا، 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 اچھا۔ یہِ رحمان صٲب کۭتِس ٹایمَس اوس تَمہِ پَتہٕ یُتھُے أمِس علاج کوٚر أمۍ پیٖر صٲبَن، پَتہٕ کۭتِس ٹایمَس اوس یہِ؟ یہِ اوس 60 ؤرِیَن پَکان أمِس سۭتۍ۔ اچھا، 60 ؤرِیَس پَتہٕ حیات، آ، حیٲتی ٲس پَتہٕ أمِس۔ گُزریٛاو یہِ 65 منٛز۔ گوٚو أمۍ کوٚر ییٚمہِ دُنیا نقل۔ آ۔ ییٚمہِ دُنیا کوٚر أمۍ نقل۔ آ۔ ہاں، ییٚمہِ دُنیا کوٚرُن نقل۔ نقل کوٚرُن۔ پَتہٕ کوٚر مےٚ کٲم، ییٚلہِ یہِ بٮ۪مار گوٚو، تَمہِ دۄہ اوس بادام چھانان أسۍ۔ اچھا۔ 1965 منٛز۔ ہاں۔ کیٛاہ؟ بادام چھانان۔ اَسہِ ٲسۍ بادام بۄہرِ 10، 13 وَسان۔ ہاں۔ کیٛاہ اوسُس وَنان؟ پَتہٕ اوس اَسہِ زٕ باغ چھانٕنۍ۔ ہاں۔ ٲسۍ توٗرۍ باغ تہٕ بیٚیہِ ٲسۍ مےٚ موٚزوٗر زٕ۔ أمۍ سوٗز مےٚ شےٚ، اَسہِ اوس اَتہِ وانٛگجہِ بیٛاکھ، تِمَن اوس دوٚدمُت مکانہٕ۔ ہاں۔ تہٕ پَتہٕ دوٚپُن، ہے، أمِس دِیِو تُہۍ جاے ییٚتہِ پَناہ، ہاں۔ یوٚتام یہِ کینٛہہ کَرِ۔ مۄختصر ہٮ۪وان دِوان تہٕ أمۍ سوٗز شیٚچھ، تُہۍ سُہ پھٹو پھٹ ؤسِو سا یوٗرۍ گَرٕ، پَگاہ چھُنہٕ یِم۔ ہاں۔ وَسان چھِ أسۍ اورٕ۔ خالہٕ صٲب۔ نہ۔ اچھا، یِم أسۍ ؤتھۍ بٲژ زٕ، بیٚیہِ ٲسۍ اَسہِ بَس موٗد تہٕ یہِ اوس گَرے۔ نہ، وٕچھُن چھُ مےٚ بدلہٕ کَتھ۔ ییٚلہِ پَتہٕ 60 ؤرِیَن یہِ خالہٕ صٲبَس سۭتۍ اوس رحمان صٲب۔ آ، آ۔ تہٕ تۄہہِ کَتھ وٲنٛسہِ منٛز رٔٹِو دَستہِ بایَت رحمان صٲبٕنۍ؟ توٚتُے واتناوَتھ نا، اچھا۔ توٚتُے واتناوَتھ۔ مۄختصر تہٕ ؤتھۍ أسۍ تورٕ بادام ہٮ۪تھ۔ اَوا۔ أمۍ ٲس تھٲومٕژ چاے اَسہِ تیار۔ یہِ کٔمۍ ٲس تھٲومٕژ تۄہہِ چاے؟ أمی ٲس تھٲومٕژ، یُس اچھا۔ اَسہِ گَرَس منٛز بیٛاکھ اوس، ہاں۔ تٔمۍ سٕنٛزے خانٛدارنہِ ٲس تھٲومٕژ، یہِ تہِ اوس تٔتھۍ۔ یُس یہِ شوکت احمد چھُنا، ہاں۔ یُس نا مےٚ ووٚنُے ژےٚ، اَہَن حظ، اَہَن۔ یہِ اوس تَمہِ ساتہٕ لۄکُٹ۔ اچھا، اچھا، اچھا۔ تُہُنٛد بَچہٕ؟ آ، یہِ اوس لۄکُٹ۔ ہاں۔ مۄختصر تہٕ أمۍ دوٚپ مےٚ، چاے چیٚیِو تہٕ اَسہِ چھُ آستان دوٚپمُت، بہٕ کَرو اوکُن سلام۔ ہاں۔ بہٕ نہ درٛاس نہٕ آز اوکُن کینٛہہ، بہٕ چھُس کران مِثال دۄہَس منٛز دۄیہِ لَٹہِ سلام تہٕ بہٕ یِمَے اوتام، یہِ چھُ دِگر وقت۔ یہِ آو، یہِ گوٚو یورٕ اَکہِ رنٛگہٕ آو مےٚ اَتھِ، یہِ گوٚو یورٕ اَکہِ رنٛگہٕ، یہِ آو اورٕ بیٚیہِ رنٛگہٕ۔ أمِس وٕچھ مےٚ زردی پھِرمٕژ۔ اچھا، اچھا، اچھا۔ مےٚ دوٚپُس، ہے بابا، ژٕ کیٛازِ گوٚکھ یورٕ اَکہِ رنٛگہٕ تہٕ اورٕ آوُکھ بیٚیہِ رنٛگہٕ؟ دوٚپُن، ژٕ مہٕ سَز اور کِہیٖنۍ۔ دوٚپُن، اَسہِ کُٹھ تیٚلہِ برٛونٛہہ کَنہِ۔ دوٚپُن، مےٚ ترٛاو کُٹھِس پٮ۪ٹھ وۄتھُر۔ اچھا۔ بہٕ شۄنٛگہٕ نہٕ یہِ جایہِ منٛز کِہیٖنۍ۔ مۄختصر تَمہِ دۄہ گاسہٕ واسہٕ ترٛوو مےٚ، گاسہٕ واسہٕ تہٕ ترٛوو مےٚ بِستَر اَصٕل۔ دوٚپُن، بیٚیہِ تھاو کانٛگٕر، بیٚیہِ تھاو سارِ پھوٚل سۭتۍ، سُہ تھاو بہٕ اَتھ منٛز پَتہٕ پٮ۪ٹھٕ، یُتھ نہٕ یہِ پھیرِ۔ مۄختصر تہٕ نٮ۪صٕف راتھا وٲژ۔ یہِ چھُ کَران مےٚ آلو۔ اما بہٕ گوس نہٕ ہُشار، تھکنہٕ سۭتۍ گوس نہٕ ہُشار کینٛہہ۔ یُس اَسہِ گَرَس منٛز یہِ بیٛاکھ اوس، کمانڈر اَمہٕ۔ اچھا۔ یہِ کھوٚت مےٚ نادر، دوٚپُن، ہے رحمان، ٹھیٖک چھُ دَپان یوٗرۍ یُن۔ اچھا۔ نٮ۪صٕف رٲژ؟ نٮ۪صٕف رٲژ۔ اچھا۔ أسۍ ؤتھۍ تہٕ کھٔتۍ دۄنوَے۔ ہاں۔ تام ییٚمہِ سۭتۍ کۭتِس چھِ تکلیٖف زیادٕ، أمۍ کھیوٚو نہٕ کالہٕ بَتہٕ کینٛہہ۔ دوٚپُن، یہِ کُس چھُ بیٚیہِ سۭتۍ؟ مےٚ دوٚپُس، یہِ اکھ اَمہٕ۔ ہاں۔ دوٚپُن، کیٛاہ مےٚ دوٚپ، ہُشارَے چھُکھ تہٕ ؤسِو، ؤسِو۔ اچھا۔ مۄختصر تہٕ ؤتھۍ أسۍ۔ أمۍ ما ووٚن وۄنۍ کِہیٖنۍ۔ نہ۔ اَما دوٚپُن، یہِ کھوٗر اوس نا، اَتھ کُٹھ آسان۔ آ۔ أمۍ تھوٚو أتھۍ سۭتۍ یِتھ کٔنۍ پَتھ کُن۔ آ۔ منٛزٕ گٔے 15، 16 مِنَٹ، اوٚڑ گٲنٛٹہٕ۔ أمۍ کوٚر، أمِس ترٛوو بیٚیہِ آلو نیٖرِتھ تہٕ بہٕ ووٚتھُس۔ آ۔ کیٛاہ؟ آ۔ ہُمِس ما ووٚن، ہُمِس ووٚن نہٕ مےٚ کِہیٖنۍ۔ دوٚپُس، ژےٚ کوٚت کھالٮ۪تھ یہِ سۭتۍ؟ آ۔ کیٛاہ ووٚتھ؟ ژےٚ کوٚت کھالٮ۪تھ یہِ سۭتۍ؟ ژٕ یی زِ کُن زوٚن۔ أمِس ہے، أمۍ ہیوٚکُس بہٕ ہُشار، بہٕ اوسُس تھوٚکمُت تہٕ بہٕ ہیوٚکُس نہٕ ؤتھِتھ۔ ؤتھِتھ کینٛہہ۔ تہٕ دوٚپُن، اَچھا بیٚہہ پَتھر۔ وَنان وَنان گوٚو مےٚ یہِ راز۔ ہاں۔ صُبحٲے یوٚتام بانٛگ پٔرٕکھ۔ ہاں۔ کیٛاہ؟ صُبحٕچ بانٛگہِ تام۔ دوٚپُن، مےٚ چھِ کَرٕنۍ کٲم، مےٚ چھُ ییٚمہِ دُنیا نیرُن وۄنۍ۔ مےٚ چھُنہٕ بیٚہوان یہِ کِہیٖنۍ۔ کیٛازِ؟ مےٚ دوٚپ، یہِ چھُ کَتھ کَران ٹھیٖک پٲٹھۍ۔ بے شک۔ دوٚپُن، ژٔنٛدٕروارِ دۄہ شامَس چھِ مےٚ 6 بَجے نیرُن، سادٕ شےٚ بَجے۔ یہِ نہ کٲنٛسہِ وَنَکھ۔ اچھا، اچھا۔ کیٛاہ؟ یہِ نہٕ کٲنٛسہِ وَنَکھ۔ اَما یہِ تہِ بیوٗٹھ نہٕ مےٚ کِہیٖنۍ۔ دوٚپ، پَگاہ چھِ مےٚ کوٗر زٕ، تِمَن دٔپۍ زِ بَبَس چھُ کَلہٕ دود، یوٗرۍ یِیِو۔ مۄخصر، اَمہِ دۄہ چھِ آتھوار۔ کیٛاہ چھِ؟ آتھوار۔ آتھوار۔ تِمن ووٚن مےٚ، تِم آیہِ۔ اَتہِ بوٗزناوَن ہمسایو، یِم آیہِ۔ اَتہِ چھُ اَسہِ ؤلی پیوٚر اوس اَمہِ دۄہ، یہِ چھُ کوٚٹھ چھُ بٔرِتھ۔ یہِ چھُ ٲخٕر ترٛوومُت بٔرِتھ۔ تام وٕچھ اَتہِ واتہِ دُکھے، أمِس لوٚگ گلوکوز۔ کیٛاہ لوٚگُس؟ گلوکوز۔ اَسہِ اوس تۄہہِ ڈاکٹر تام، مےٚ ووٚن، أمِس ہے وَل سا اَتھ بَٹہٕ، اَتھ جواب، أمِس لاگ گلوکوز۔ یہِ چھُ لاگان أمِس گلوکوز، یہِ چھُنہٕ دِوان اَکھ چھِٹان۔ دوٚپُن، ژےٚ کٔمۍ دوٚپُے گلوکوز مےٚ لاگُن؟ بے شک، وعدٕ اوسُم کوٚرمُت، مےٚ چھُنہٕ ضوٚرتھٕے بیٚیہِ کینٛہہ۔ دوٚپُن، ژےٚ اوسُے نہٕ اَنُن اَمہِ تہِ پونٛسہٕ۔ ژےٚ کیٛازِ لوگُتھ مےٚ گلوکوز؟ تہٕ مۄخصر گوٚو یہِ، دِتۍ مےٚ أمِس پونٛسہٕ، گوٚو۔ شام ووت۔ بہٕ اوسُس اَتہِ یِتھ بٔڑۍ۔ أمۍ کھیوٚو نہٕ بَتہٕ تہِ وۄنۍ کالہٕ کِہیٖنۍ، کَمٕے کھیوٚن، دوٚپُن، بہٕ کھٮ۪مہٕ کَمٕے بَتہٕ، نہ، یِمَن رَس قطرٕ گوٚژھ مےٚ آسُن مۄنٛگہٕ آب۔ کیٛاہ گوٚژھ آسُن؟ مۄنٛگہٕ آب۔ وۄنۍ کَس وَنہٕ بہٕ؟ دوٚپُن، بیٚیہِ ہا تھاوَے بہٕ ؤنِتھ، سوادٕ شےٚ بَجے چھُ مےٚ پَگاہ نیرُن۔ یہِ نہٕ مےٚ فاتحہ کَرَکھ کینٛہہ۔ اچھا۔ دوٚپُس، اَدٕ کیٛاہ کَرٕ؟ دوٚپُن، شامَس أنۍ، تَتہِ اوس اَسہِ خضر بیگا وٲلۍ، سُہ اوس أمِس چیلہٕ۔ اچھا، اچھا۔ کیٛاہ اوسُس؟ چیلہٕ۔ سُہ اوس گٮ۪وان۔ دوٚپُن، تٔمۍ سۭتۍ ؤنۍ زِ ژوٗرمہِ دۄہ شامَس بہٕ اوسُس ژۄمرٕ وَنان۔ اچھا۔ خبر بِہِتھ یہِ۔ نہ حظ، بیوٗٹھ پَتہٕ ژٕ کیٛاہ ٲس وَنان؟ اچھا۔ تہٕ مۄخصر تِمَن چھُ پَگاہ اَتھ ژٔنٛدٕروار۔ لوٗکھ آے غلبہٕ۔ یہِ ؤلی پیٖر تہِ آو خبرِ۔ یہِ چھُ وۄنۍ دِگر۔ کیٛاہ چھُ؟ دِگر ٹایم۔ ووٚن، یہِ ووٚتھ تھوٚد اَتہِ، دوٚپُن، ژٕ ووٚتھ تھوٚد۔ دوٚپُس، کیٛازِ؟ دوٚپُن، یہِ مےٚ چھُ اورٕ پٔژھۍ پَکان، دروازٕ تھاوان ترٛاو یَلہٕ۔ سڑک۔ کیٛاہ ترٛاوان؟ دروازٕ ترٛٲیِو یَلہٕ۔ دروازٕ۔ نہ، دروازٕ تھٲیِو یَلہٕ، دروازٕ پٮ۪ٹھ تھٲیِو جاے یَلہٕ یِمَن مےٚ نِش واتنَس۔ تام کھوٗل مےٚ، تام ووٚن مےٚ ؤلی پیٖرَس، ژٕ دِکھ أمِس پھۄکھ جوڑا۔ دوٚپُن، ہے، کَس دِمہٕ بہٕ پھۄکھ؟ یِمَے پھۄکھ، ہاں، بہٕ صحیح۔ کَتھ دِمہٕ پھۄکھ؟ دوٚپُن، گۄڈٕ چھُ أتی۔ یوٚتام 6 بجے۔ بہٕ چھُس أتی۔ یہِ ووٚتھ تھوٚد بیٚیہِ۔ کیٛاہ بجے؟ 6 بجے یہِ ووٚتھ تھوٚد۔ أمۍ روٚٹ پَنُن کَلہٕ تہٕ میون کَلہٕ یِکوَٹہٕ۔ ڈٮ۪کَس سۭتۍ۔ اما أمِس وٕچھ، زٕ ترٛےٚ ؤتھۍ أمِس۔ قطرٕ زٕ ترٛےٚ ؤتھۍ۔ مےٚ تہِ ووٚتھ کَلہٕ۔ مےٚ گوٚو نا مُشک برابر چھُ۔ برابر، برابر۔ ہٮ۪وان یِوان تہٕ 15 مِنَٹ گٔے۔ وۄنۍ چھُ 1 مِنَٹ یا 2 مِنَٹ۔ یہِ ووٚتھ پَتھ کُن تہٕ ووٚتھ بیٚیہِ تھوٚد۔ دوٚپُن، بیٚہہ خۄدایَس حوالہٕ۔ اچھا۔ تہٕ گوٚو سُہ پننہِ وَتہِ منٛز۔ کوٚرُن پردٕ برابر، گوٚو وعدٕ گوٚو برابر۔ پَتہٕ لوگ مےٚ ژوٗرمہِ دۄہ گٮ۪وُن۔ اچھا، ژوٗرمہِ دۄہ لوگُے گٮ۪وُن۔ فاتحہ تہِ کوٚرمَس، پَتہٕ لوگ مےٚ گٮ۪وُن گٮ۪وُن تہِ۔ چلو، ٹھیٖک، چلو، ٹھیٖک۔ فرموو تہٕ، مطلب، یِم لوگوٕ تۄہہِ ڈٮ۪کَس سۭتۍ ڈٮ۪ک، تہٕ یہِ ووٚتھ تہٕ درٛاو۔ ہاں؟ أمۍ ٲس نہٕ اَمہِ برٛونٛہہ یِمَن دۄن روزَن منٛز کَتھ ؤنمٕژ، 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 ؤنمٕژ دۄن۔ ییٚلہِ پَتہٕ صُبحن بانٛگ پَران، تِم ووٚتھ، وۄنۍ وٕچھِ ژےٚ ییٚتہِ کانٛہہ یہِ۔ تہٕ نیر بَس۔ اچھا، نیر ژٕ پانَس۔ پَتہٕ ییٚلہِ أسۍ بہٕ اورٕ آس۔ گوٚو لٲجِو تۄہہِ 2 دۄہ، یُتھُے رحمان صٲبَس ییٚمہِ دُنیا سفرٕ نو 2 دۄہ برونٛٹھ ؤنۍنو تۄہہِ أمۍ پَنٕنۍ کَتھ۔ آ، ییٚلہِ وۄنۍ بہٕ اورٕ آس نا، ییٚلہِ أمۍ دوٚپ، نیر وۄنۍ ہے یہِ وٕچھُن یہِ تہٕ نیر ژٕ۔ یا اچھا، اچھا، اچھا۔ آس بہٕ نٮ۪ماز پٔرِتھ۔ اچھا، اچھا۔ یہِ وٕچھ، یہِ اوس شۄنٛگان بٕتھِ کِنۍ۔ یہِ اوس نہٕ لَرِ شۄنٛگان، یہِ اوس بٕتھِ کِنۍ شۄنٛگان۔ اچھا، اچھا۔ تام ییٚلہِ مےٚ کٔر ژاکھ تہٕ یہِ گوٚو أمۍ تھوٚد، دوٚپُن، اکھ أمِس، دوٚپُن، ژٕ اَن کَہوٕ پیٛالہٕ جوڑا بَنٲیِتھ، اَما تِم گژھن آسٕنۍ لیٚدرِ کۄنٛگ ہِوۍ۔ کیٛاہ گژھِ آسُن؟ اچھا، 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 اچھا۔ تہٕ بہٕ چَمہٕ سُے، تہٕ پَرواے چھُنہٕ، بیٚیہِ ژوٚٹ اگر کھیٚیَم تہٕ کھیٚیَم، کھیٚیَم نہٕ کِہیٖنۍ نہٕ۔ تہٕ پَتہٕ ووٚتھ یہِ، وول مےٚ یہِ بۄن، ووٚتھ، دوٚپُن، أمۍ دیُت دٔچھُن کُن تہِ اَتھ مکانَس نظر، کھووُر کِنۍ دِژٕن مکانَس نظر تہٕ کھوٚت گۄڈٕنِکِس پٔہرِس۔ کوٚرُن بسم اللہ الرحمن الرحیم۔ کیٛاہ کوٚرُن؟ بسم اللہ۔ یوٚتام پَتہٕ أمۍ ترٛوو پانَے ٲخٕر شام، دوٚپُن، نہ، مےٚ ترٛٲے ییٚمے شام۔ اچھا، اچھا، اچھا۔ پَتہٕ ووت یہِ ٹایم تہٕ تہٕ اوس قٕسمَتَس یُتُے در دُنیا، کیٛازِ ییٚتہِ واریاہ آیہِ دُنیاہَس منٛز۔ پَتہٕ آے مےٚ پَنٕنۍ پِتٕرۍ رِشتہٕ دار، دوٚپُکھ، ہے، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ژےٚ ووٚن، یہِ چھُ وُنہِ کٲنٛسہِ کوٚرمُت، مےٚ چھُ فرمان یہِ۔ اچھا، اچھا۔ تٔمۍ چھُ مےٚ ووٚنمُت، اچھا، اچھا، اچھا۔ گٮ۪وُن لٲگۍ زِ۔ سُہ لوگ مےٚ برابر۔ پَتہٕ ووٚن مےٚ أمۍ سٕنٛدِ بٲتھ گیوٚو راتَس أمۍ سُنٛد۔ اچھا، اچھا۔ اچھا، أمۍ چھُ گیومُت، ووٚنمُت، آدم ناو تہٕ مِصر اکھ زٕ وَن۔ نہ، سُہ وَنَے نہٕ بہٕ کینٛہہ، سُہ وَنَے بہٕ گۄڈٕ تہٕ پَتہٕ۔ پَتہٕ ووٚن مےٚ أمۍ، دوٚپُن، تَتھ ییٚلہِ بہٕ مَرے، کَنہِ پٮ۪ٹھ تھٲیزِ لیکھِتھ۔ اچھا، کَنہِ پٮ۪ٹھ۔ لفظ ژور۔ اچھا، تِم کٕم لفظ ژور؟ بہٕ ووت، کالہٕ چھُم وٲرِو گرٕ گژھُنُے، مالِنۍ گرِ ہیٚچھُنُے۔ وجوٗد پَنُن گژھِ صاف تھاوُنُے مالِنۍ۔ تَتھ مسجدِ پیوٚم اَتھ سونُے ذاتَن یُس بنووُے، تَوَے پیٖرِ رہبر مےٚ پیوٚو ژھانٛڈُنُے۔ اچھا۔ پَتہٕ چھُن آدم نامہٕ تہِ ووٚنمُت۔ آدم تام نامٕکۍ بند زٕ ترٛےٚ تہٕ۔ اَدٕ ییٚکیٛاہ وٕنہِ کیٛاہ وَنان چھُ سُہ؟ یِتھَے پٲٹھۍ وَن۔ یہِ چھُ دُنیا ناوٕ نِہٲلی، بالی چھکھ نہٕ واتان۔ زوال روٚستُے پانَے چھُ بھگوان، بالی چھکھ نہٕ واتان۔ ییٚلہِ ذاتِ پاکس دِلس گوٚو خیال، ملکن ووٚنُن فی الحال، مےٚ دِیِو أنِتھ، بناوَن بہٕ اِنسان، بالی چھکھ نہٕ اَنان۔ تامَتھ ملک درٛاے لولہٕ سان، اما زٔمیٖن چھَنہٕ تَتہِ میٚژ دِوان۔ زٔمیٖن گٔے سنٛگیٖن، دیُتنکھ ناکھ دان۔ یِم آیہِ اللہ تعالیٰ نِش ژھیٚڑِ، دوٚپنَس، أنۍ وا مےٚ؟ دوٚپنَس، تَتہِ نہ حظ، تَتھ گوٚو شِشتٕر۔ تام درٛاو بیٛاکھ ملک، تَتھ ناو حضرت عزرائیل دَپان۔ تٔمۍ دیُت پنٛجہِ۔ کیٛاہ دیُتُن؟ پنٛجہِ۔ پنٛجہِ دیُتُن، ترٛوونَس برٛونٛہہ کَنہِ، پاو ترٛوونَس، ترٛکھ ترٛوونَس۔ کیٛاہ اوس تَمہِ وِزِ؟ لٔج پَتہٕ اَتھ سۭتۍ یہِ دلالت۔ تِمو ووٚنمُت واریاہ تِمو۔ یہِ چھُ لگ بگ 300 مِصرٕ۔ 300 مِصرٕ۔ 300 مِصرٕ۔ چلو، چلو، چلو۔ گوٚو تَتہِ پٮ۪ٹھ یَتھ کُن ووتوٕ تۄہہِ پَکان، تۄہہِ نِش چھِ یِوان گژھان کانٛہہ؟ آ، یہِ دُنیا یِوان۔ دُنیا۔ یِوان، أکیٛاہ، مےٚ چھِ غلام نبیَس پَتہ۔ ییٚمہِ خٲطرٕ چھا، سیٖرِ نبی خٲطرٕ چھا یِوان کانٛہہ کِنہٕ نہ؟ وٕنکیٚنَس چھا یُتھ نفرا کانٛہہ؟ خاص نہٕ کانٛہہ۔ اچھا۔ وۄنۍ چھِ یِوان۔ تہٕ کینٛژھا چھِ یِوان۔ اچھا، اچھا۔ کیٛاہ سُہ گوٚو کھال کانٛہہ۔ ہَتھ منٛز اَکھ۔ توٚملَس منٛز کَنہٕ۔ اچھا، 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 اچھا۔ اما تٔمۍ اوس مےٚ دوٚپمُت، نہ خامَن سِر باوَکھ۔ بے شک۔ کیٛاہ؟ بے شک۔ دوٚپمَے، یِم نہ چھی نہٕ اَتھ سۭتۍ کِہیٖنۍ۔ اچھا، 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 اچھا۔ اَسہِ اوس تَتہِ مولوی صٲبا اَکھ، مولوی صٲبا اَکھ۔ اچھا۔ یہِ اوس خالہٕ صٲب اوس تَتہِ چِلَس ژامُت۔ اچھا۔ اَمہِ برٛونٛہہ۔ سُہ اوس ژامُت 40 دۄہَن۔ اَتہِ اوس ژامُت یہِ دارِ مُلک اوس سُہ، تٔمِس ٲسۍ وَنان احمد صٲب، احمد صٲب۔ سُہ تہِ اوس ژامُت چِلَس۔ سُہ اوس ژامُت 10نٕے دۄہَن۔ پَتہٕ اوس أمِس نِوان أتی نفر اَکھ یِمَن چاے واے۔ یِمو کٔر کٲم، تیٚلہِ اوس آسان زٔمیٖندٲری، اَسہِ ٲس تَتھ وَنان دٔسۍ ناڑ۔ تَتھ اوس بونہِ اوس شال یٔڑ دار لان۔ اچھا۔ یِمو کوٚر مشورٕ، أسۍ اَنو سُہ، اچھا، ژٔٹِتھ۔ کیٛاہ؟ یِم گٔے تہٕ اوٚنُکھ دوٚیِم نفر ژٔٹِتھ۔ ییٚلہِ یہِ گرٕ ووت، أمِس کوٚرُن یَتھ لنٛگَس دود۔ اچھا۔ اما چھُ دِوان چٔہمہِ آسمان کرٛٮ۪کھ۔ کُس؟ میون باب صٲب۔ باب صٲب۔ أمِس وۄنۍ چھِ چاے نِوان، دَپان، "ہے رحمان ڈارا چھُ بٮ۪مار سَخ۔ أمِس ہسا گژھِ سا ٹھیٖک، سُہ ہا گژھِ، تٔمِس ہا غلطی رژھا گٔمٕژ تہٕ أمِس اوس نہٕ کَرُن یہِ کِہیٖنۍ تہٕ وۄنۍ گژھِ ٹھیٖک، کینٛہہ پَرواے چھُنہٕ۔" پَتہٕ ژایہِ ہُمِس نِش، کٔمِس نِش؟ خالہٕ صٲب۔ یُس نا بیٛاکھ پیٖر چھُ اَتہِ، اچھا، اچھا، نِیَن تٔمِس چاے۔ دوٚپمَس، "رحمان ڈار چھُ بٮ۪مار سَخ، تٔمِس چھُ پَرٕ ژوٚٹمُت۔" اچھا۔ کیٛاہ چھُکھ؟ پَرٕ چھُ ژوٚٹمُت۔ کُس ووت؟ یِہوٚے بیٛاکھ۔ یہِ دہرمُنہِ پیٖر۔ یہِ آو اورٕ، أمۍ ووٚن خالق بَٹَس۔ کیٛاہ؟ خالق بَٹَس۔ ہے، ہُمۍ ووٚن یہِ کیٛاہ، ژٕ کِتھ پٲٹھۍ وَنان چھُکھ؟ أمِس ییٚلہِ أمۍ وُچھ خوابَس منٛز یہِ لنٛگ نِوان أمِس کٔڑِتھ۔ میٛٲنِس مٲلِس نِوان لنٛگ کٔڑِتھ۔ سُہ سیٚدیو تہٕ اوٚننَس۔ أمِس اوس آس، أمِس دیُت أمۍ آسہٕ سۭتۍ ترٛووُکھ، اوٚننَس یہِ لنٛگ، تھوٚونَس بیٚیہِ یورٕ یِتھ۔ دوٚپُس، تَمہِ سۭتۍ ٲس غلطی گٔمٕژ، سُہ ہا کوٚر مےٚ فِٹ وۄنۍ۔ تہٕ أمۍ یِم کیٛاہ ووٚنُے ژےٚ؟ أمۍ مَلَن کیٛاہ ووٚنُے؟ أمۍ تُج اَتہِ سموار، دیُتُن برٛونٛہمہِ لَبہِ بٔرِتھ۔ اچھا۔ کیٛاہ دیُتُن؟ لَبہِ دیُتُن بٔرِتھ، گڑھٲے کٔرِتھ۔ اچھا، اچھا۔ چھِنۍ پَلہٕ تہٕ پھُرٲیِن۔ أمِس اوس کَمچہٕ آسان 2.5 گز میٖٹر۔ اچھا، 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 اچھا۔ اَتہِ تھمب، یہِ چھُ اَکھ اَکھ کَمچہٕ کَران اَتھ منٛز تھمبَن۔ اچھا۔ أمِس چھُ دَپان أمِس پیٖرَس، ژٕ چھُکھا وۄنۍ أتۍ نیرٕ گَرِ، ژھُن نیٚچوِس پَرچہٕ۔ اچھا۔ أمِس ووت شیشے سُہ ہسا۔ یہِ چھُ خالہٕ صٲب وَنان۔ سُہ ہسا موٗد، ژٕ کیٛاہ کَران اَتہِ؟ ہے، نیرٕ، سُہ ہا موٗدُے گژھٕ۔ یہِ درٛاو پَتہٕ اَڑٕ وَتی۔ اچھا، اچھا۔ پَتہٕ روٗد أمِس شرارت۔ اچھا۔ تہٕ وۄنۍ چھُ سُہ واریاہ زیٖٹھ۔ تہٕ وۄنۍ چھِ یہِ زیٖٹھ دٔلیٖل گژھِ زیچھرَس منٛز، وۄنۍ چھِ سَہل۔ بہٕ چھُس دَپان، وٕنکٮ۪س چھا اَمہِ خٲطرٕ یِوان تۄہہِ نِش؟ نہ، خاص چھُنہٕ یِوان، یِوان چھِ۔ طٲلب چھا کینٛہہ وٕنکٮ۪س؟ پَنٕنۍ طٲلب چھا؟ یِوان چھِ، گوٚو ہُہ، ہُتہِ گوٚو ہُہ، اَتھ گوٚو یہِ، اَتھ گوٚو یہِ۔ یہِ چھُ وٕنکٮ۪س دُنیٲیی رٮ۪واج کیٛاہ چھُ؟ دُنیٲیی، عقبٲیی نہٕ کینٛہہ، کینٛہہ۔ اچھا، اچھا، اچھا۔ وۄنۍ کیٛاہ وَنوکھ اورٕ؟ تہٕ طٲلب کۭتیٛاہ چھُو لگ بگ تۄہہِ؟ یِتھ کٔنۍ چھِ نظرن منٛز مےٚ 10 15۔ اچھا، 10 15۔ کینٛہہ چھِ اَتھ منٛز کینٛہہ چھُ پتھ تہٕ کینٛہہ چھُ برونٛہہ۔ اچھا، اچھا۔ کینٛہہ چھِ پکان، وارٕ وارٕ کینٛہہ چھُ پَکان ٹھہل۔ وۄنۍ کینٛژھا چھُ یُس نزدیٖک، دِلَس نزدیٖک چھُ۔ آ، یُس مےٚ دِلَس منٛز یِوان چھُ اَتھِ سُہ۔ اچھا، زِندگی پٮ۪ٹھ چھُنہٕ اِنسانَس بروسہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ ما حظ چھُ؟ تہٕ اَتھ منٛز اوس خۄدا باسان، خۄدا بچٲیِن، تُہٕنٛز سَتھ واتنٲیِن یِمَن سارنٕے طٲلبَن، تِہِنٛدِ احسان اَسہِ تہِ۔ تُہٕنٛدِ جایہِ کُس روزِ تۄہہِ پَتہٕ؟ یِتھ پٲٹھۍ۔ وُنہِ چھُنہٕ مےٚ سُہ یِوان اندازٕ نظرا کٲنٛسہِ۔ تیٚلہِ نیٖوٕ ٹھیلہٕ پانسٕے سۭتۍ۔ بَچہِ ترٛےٚ چھِ مےٚ۔ کیٛاہ چھِ؟ بَچہِ ترٛےٚ چھِ۔ تِم چھِنہٕ اَتھ سۭتۍ کینٛہہ۔ اچھا، تِم چھِنہٕ اَتھ سۭتۍ کینٛہہ۔ نہ۔ بہٕ چھُس وَنان طٲلبو منٛز کُس؟ چھُ، نفر زٕ ترٛےٚ چھِ۔ چھِ، نفر زٕ ترٛےٚ چھِ۔ آ، نفر زٕ ترٛےٚ چھِ۔ گوٚو طٲلبو منٛز روزِ کانٛہہ۔ آ، تہٕ روزان، بس، بس، ٹھیٖک۔ تہٕ چلو ٹھیٖک چھُ۔ تہٕ پَتہٕ یَتھ شٲعری کُن کِتھ پٲٹھۍ گوٚو تۄہہِ خیال؟ آ، أمِس اوس تَتہِ عبدالاحد، ییٚلہِ أمِس اوس غزل یِوان، سُہ اوس اَسہِ ہمساے تٔتی۔ اچھا۔ سُہ اوس أمِس لیکھان۔ ماسٹر۔ بہٕ اوسُس یِوان تہٕ بہٕ اوسُس بیٚہوان أتی۔ بہٕ اوسُس دَپان، مےٚ اوس پوٚرمُت بٔڑِس اولَس۔ اَوا۔ بہٕ اوسُس وٕچھان، یہِ کِتھ پٲٹھۍ چھُ لیکھان۔ ہُہ اوس دَپان، ژٕ وَس مےٚ مول بۄن، ژٕ کَرَکھ مےٚ تھۄتھ۔ کیٛاہ اوس دَپان؟ تھۄتھ۔ ہے، بہٕ لَگہٕ وۄنۍ، ہُہ اوس دَپان، عبداللہ، ہٮ۪تہ وۄنۍ بیٚہہ نہٕ وۄنۍ یہِ۔ دوٚپُن، ییٚلہِ یہِ بیٚہہِ ییٚتہِ، یہِ نہ کَتھ کَران کینٛہہ۔ اچھا، اچھا۔ ژھۄپہٕ ٲسۍ کَران۔ تہٕ اوس سُہ لیکھان أمِس۔ بہٕ اوسُس پَتہٕ تھاوان أمِس نظر، یہِ کِتھ پٲٹھۍ چھُ لیکھان یہِ حرف۔ کیٛاہ؟ پَتہٕ گٔے تَتھ کٲمہ، پَتہٕ گوٚو 65 منٛز یہِ، أمِس مےٚ کانٛہہ کَتھ، پَتہٕ ووٚن مےٚ أمۍ کَتھ، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کِہیٖنۍ۔ تہٕ کیٛاہ چھُ کَرُن؟ أمۍ ووٚن مےٚ پَتہٕ تَتہِ، دوٚپُن، ہَتو، مےٚ چھُنہٕ گٮ۪وُن سہل کینٛہہ۔ یہِ گژھِ گۄڈٕ گژھُن پَنُن پان توفیٖق۔ بے شک، بے شک۔ ییٚلہِ أمِس توفیٖق گژھِ سورُے پَنُن پان سرتاپاے، تیٚلہِ یِوان چھُ پانَے۔ کیٛاہ چھُ یِوان؟ پانَے۔ تیٚلہِ حظ چھُ وَنان یہِ پانَے۔ بے شک۔ سُہ روزِ ییٚلہِ ڈوٗرِس آب بَرو، زیادٕ گژھٮ۪س، تَتھ چھُ گژھان پَتہٕ بیرِ پیٖر۔ گرٛٮ۪کھ گژھان، گرٛٮ۪کھ، گرٛٮ۪کھ۔ سُہ چھُ کران پَتہٕ وارنہِ گرٛٮ۪کھ۔ اچھا۔ تہٕ اَما ہوش کَرِ، یہِ نا خامَس سِر باوَکھ۔ بے شک، نہ باوُن چھُنہٕ کینٛہہ۔ دوٚپُن، یہِ حظ چھُ نبی ہو کوٚر اَتھ پَردٕ۔ کیٛاہ؟ بے شک، بے شک۔ کُس؟ تِمو تہِ بوو نہٕ تِمن نفرن، یِم تٔمِس غلط ٲسۍ۔ گویا خام عاشقن۔ بے شک، بے شک، بے شک۔ اچھا، ؤنۍ تو، تُہۍ پننہِ اَمہِ کِتابہِ منٛز، یہِ چھو تۄہہِ چھٲپمٕژ؟ آ، یہِ چھِ چھٲپمٕژ۔ چھٲپمٕژ۔ یِم کۭژاہ غزلہٕ چھِ لگ بگ یَتھ پٮ۪ٹھ؟ یِم صفہٕ نمبر آسان یہِ 225۔ گوٚو 225 چھُ یَتھ پٮ۪ٹھ اَسہِ غزلہٕ، ہا؟ آ۔ اچھا، 225 گوٚو، یہِ چھُ تۄہہِ، یہِ چھُ پرنٹِنٛگ، ٹھیٖک چھُ۔ مےٚ چھِ ترٛےٚ کِتابہٕ چھپایمَژٕ۔ تہٕ، اچھا، ترٛےٚ، یہِ چھا ترٛیٚیِم؟ یہِ چھُ ترٛیٚیِم۔ اچھا، یہِ چھُ ترٛیٚیِم۔ گُلدستہِ بہار، بیٛاکھ چھُ گُلدستہِ بہار، چھُ سوزِ عشق۔ سوزِ عشق۔ ٹھیٖک چھُ۔ تۄہہِ ما خبر تۄہہِ کُس گۄڈٕنیُک کلام آمُت؟ آ، مےٚ چھُ ییٚکیٛاہ سُہ چھُ یَتھ پٮ۪ٹھ لیکھِتھ۔ تَلہٕ حظ بَب پٔرِو بنٛد اَکھ زٕ۔ منقبت ما چھُ گۄڈٕنِچ کَتھ؟ نہ، منقبت چھَنہٕ یَتھ منٛز کینٛہہ، تہٕ چھَنہٕ مےٚ ؤنۍمٕتۍ یہِ منقبت۔ اچھا، گۄڈٕنیُک چھُو تۄہہِ منقبت ووٚنمُت کِنہٕ نعتِ شریٖف؟ نہ، یہِ چھُ ووٚنمُت مےٚ گۄڈٕ ٲیٖنہٕ۔ ٲیٖنہٕ۔ آ، یہِ چھُ مےٚ تٔمۍ اَتھ دلالت کٔرمٕژ۔ کٔرمٕژ، اچھا، اچھا، اچھا۔ دَپان، حُسنہٕ باغس آمے بہار ویسے، رنٛگہٕ رنٛگے کوٚر مےٚ دیٖدار ویسے، وُچھ مےٚ یارس پنُن انہار ویسے، رنٛگہٕ رنٛگے کوٚر مےٚ دیٖدار ویسے، وُچھ مےٚ یارس سیاہ خال چشمے، روٗم تاچیٖن کٔتۍ چھُ مِلژار ویسے۔ وُچھ مےٚ یارس روٗمچے دوٚسہٕ دیوار، شہرِ حبشس منٛز چھُ سبزار ویسے۔ واہ، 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 واہ۔ اچھا۔ وُچھ مےٚ یارس شوٗبان زُلفُکُے زال۔ اَدٕ سیاہ سفید سبز چھُ انوار ویسے۔ وُچھ مےٚ یارس عرشس پٮ۪ٹھ کُرسی، لامکانے چھُ سرن سردار ویسے۔ وُچھ مےٚ یارس غنچے دہن کیٛاہ جان، آیہِ فرقان پران عطار ویسے۔ وۄنۍ وَنو اَتھ ژھوٚٹ زیادٕ تہِ بَنہِ نہٕ وَنان۔ وُچھ رحمن مسجد منٛز کعبس، شُرۍ پورے کوٚرُن اظہار ویسے۔ کیٛاہ ووٚنُم؟ کیٛاہ؟ وُچھ رحمن مسجد منٛز کعبس۔ وُچھ رحمن مسجد منٛز کعبس، شُرۍ پورے کوٚرُن اظہار ویسے۔ آ، رنٛگہٕ رنٛگے کوٚر مےٚ دیٖدار ویسے۔ پَتہٕ چھُ مےٚ ووٚنمُت اَتھ نعتِ شریٖف اَکھ گۄڈٕ۔ نعت شریٖفا وۄنۍ ؤنِو، کینٛہہ چھُنہٕ، نعت شریٖف ؤنِو۔ ژٕے چھُکھ شفیع المذنبین، یا رحمة للعالمین، ژٕے آسمان و ژٕے زمیٖن۔ ژےٚ دیُتمُت چھُ یا بشر، گٔیہِ کُلے عالمن منٛز خبر، گاہ پیوٚو آسمان و زمیٖن، یا رحمة للعالمین، گاہ پیوٚو آسمان و زمین، گاہ چھی زمین، گاہ آسمان، گاہ پٲنۍ پانس چھی نمان۔ کٔرِتھ سجدٕ کعبس چھُ بر زمین، یا رحمتاً للعالمین۔ اَسہِ در حقیقت چھے سوزان، بے زان کیٛاہ ہایی نشان۔ بے شک۔ کوٚر عاشقو سر بِل یقین، یا رحمتاً للعالمین۔ کوٚر عاشقو سر بِل یقین۔ دریائے وحدت کوثرے، سر کر محیطُک سُہ گرے، تتھ سۭتۍ چھُ روح الامین، یا رحمتاً للعالمین۔ طرفن کُن نظر، تس رنگ ریوِچ رنگ زبر، چھس در جہان صورت بری۔ رسول پاک صلی اللہ علیہ وسلم۔ چھس در جہان صورت بری، یا رحمتاً للعالمین۔ چھُکھے عاشق ژٕ ترٛاو گُمان، ہٮ۪س کرو پانس وٹھ زبان۔ چوموے تہٕ مٲرۍ پتہٕ دام سیٖن، یا رحمتاً للعالمین۔ چوموے تہٕ مٲرۍ پتہٕ دام سیٖن، یا رحمتاً للعالمین۔ ژٕے چھُکھ شفیع المذنبین۔ یس سوزِ یِندراز گوٚو کنان، سۄے زان چھے عٲرفن رِندان۔ یس سوزِ یِندراز گوٚو کنان، سۄے زان چھے عٲرفن رِندان۔ در ظلماتُک سُہ ماہ جبین، یا رحمتاً للعالمین۔ پیارے بہٕ کوٗت کال اے شاہ، چھُکھ کُلِ عالمن بادشاہ، ختم النبی و مرسلین، یا رحمتاً للعالمین، ختم النبی و مرسلین۔ شوٗلۍ پورِ سٲیِل چھُ بیزار، ہاوتس دیٖدار سر بہ سر، رحمس عطا کر ژٕ راے دیٖن، یا رحمتاً للعالمین۔ ارشاد، ارشاد، ماشاء اللہ، ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ یہِ گوٚو واریاہ اَصٕل، واریاہ اَصٕل۔ وۄنۍ ؤنۍ تو، وٕنکیٚنَس چھُ وَتو پٮ۪ٹھ اَپٲرۍ یَپٲرۍ یِم لونڈٕ وونڈٕ پھیران، یِمَن چھُنہٕ یَتھ سۭتۍ تہِ تیُتھ۔ یِہِنٛدِ خٲطرٕ کیٛاہ میسیج چھُو تُہۍ وَنان؟ کیٛاہ چھُ کَرُن؟ جٲیِز کیٛاہ چھُ تہٕ کیٛاہ چھُنہٕ جٲیِز؟ اَتھ چھُ مےٚ شعر اَکھ ووٚنمُت۔ دَپان، یَتھ دِلَس منٛز لول محبت، شفقتُک چھُ سونٛگ دَزان، تَتھ دِلَس چھَنہٕ بے قرٲری، کر تیٲری از کٔرِن۔ لولہٕ والٮ۪ن چھِ چٲنۍ یٲری۔ بے شک، بے شک۔ 10 مِنٹ تام دستگیٖرو، بس مےٚ چھَم چٲنۍ اَکھ نظر، ہٮ۪س تہٕ ہوش مےٚ تھاو سٲری۔ بے شک، بے شک۔ کینٛژھا چھُ واتان اَتھ، کینٛژھا چھُنہٕ ہٮ۪کان۔ بہٕ چھُس دَپان، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ، یِم چھِ ٹیٖن ایجٕکۍ لۄکٕٹۍ۔ کم سے کم، مطلب، یِمن خٲطرٕ کیٛاہ چھُو تُہۍ میسیج وَنان؟ یِمن کیٛاہ پَزِ کَرُن؟ نٮ۪ماز پَزِ؟ اَتھ وَنے مےٚ مٲلۍ اَکہِ دۄہ اَکھ شعر اَکھ۔ آز چھُ وقت سُے۔ دَپان، بنٛگ تہٕ چرس تس کیُتھ چھُ حلال، یُس در دُنیا آسی لاتمٲیی۔ جانان شوٗبہِ یِژھٕے بے وفٲیی۔ ژےٚ مےٚ اَدُک چھُ مِل درگٲہی۔ یہِ چھُ رحمان بابن۔ یَس بیٖمہِ دوزخ تمایہِ جنت، سُہ کتیٛاہ بندگی چھُ کران خۄدٲیی۔ عالمُک چھُ ذِمہٕ وار دستگیٖرِ عالم، ظٲہِر تہٕ بٲطِن کوٚرنس عطٲیی۔ تہٕ بہرحال، یہِ چھُ اَسہِ قٕسمت، تۄہہِ سَپُد اَسہِ سۭتۍ مُلاقات، اَسہِ سَپُد تۄہہِ سۭتۍ مُلاقات۔ یہِ چھُ دانہٕ ہٕنٛز کٔشِش آسان، کَتہِ سَمکھیو اچانک، کَمہِ محفِلہِ منٛز سَمکھیو۔ چلو، تہٕ بہرحال، تہٕ وۄنۍ کٔرۍتو سانہِ خٲطرٕ دُعا تہٕ پننہِ خٲطرٕ دُعا۔ اللہ تعالیٰ کٔرِنۍ سارنٕے دۄن عالمن یٲری۔ آمیٖن۔ اَسہِ سان۔ آمیٖن۔ یِم سانٮ۪ن مالٮ۪ن ماجٮ۪ن، آمیٖن۔ یارن دوستن، اَوَن ٲشناوَن، آمیٖن۔ ہمساین تہِ، آمیٖن۔ تِمن کٔرۍتن پُر نوٗر قبر۔ آمیٖن، آمیٖن۔ پننہِ رحمت سۭتۍ وٲلۍ تِمن۔ آمیٖن، آمیٖن، آمیٖن۔ اگر ہُرٮ۪س کینٛہہ پتہٕ دِتن اَسہِ تہِ تَتھ منٛز اکھ ٹھٹانٛگا۔ تہٕ السلام علیکم۔ کر پہن۔